张来管，罗生来管，罗生钱。یمن عذر چھ تم ہیکن بہت قرآن آیت وی میں لیس علی العامہ حرج ولا علی العارج حرج ولا علی المریض حرج بتس کرسی پیٹھ بہت یہ ضرورت اگر نت تھزرس بہمو اڑ وتن تھوند بہن پتم دول دن تم وچن الحمد للہ وکفا وسلام علی عبادہ الذین اصطفى اما بعد فاعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم وَإِن تَعُدُّوا نِعْمَةَ اللَّهِ لَا تُحْصُوهَا صَدَقَ اللَّهُ الْمَوْلَانَ الْعَظِيمُ وَصَدَقَ رَسُولُهُ النَّبِيُّ الْكَرِيمُ وَنَحْنُ عَلَى ذَلِكَ مِنَ الشَّاهِدِينَ وَالشَّاكِرِينَ وَالْحَمْدُ لِلَّهِ رَبِّ الْعَالَمِينَ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد قرآن پاکس دستار بندی ہندی سیت جلسس منس بوٗزمُت آسیو تۄہہِ واریاہَن سانٮ۪ن اکابِر علمایہِ کِرامَن ہُنٛد بیان بیٚیہِ تہِ بوٗزِو تُہۍ اور حق چھُ یِمنٕے بیان کَرنُک اینڈَس چھِ تشریٖف اَنَن وٲلۍ کٔشیٖرِ ہِنٛز شان ٲسۍ حضرت علامہ انور شاہ کشمیٖری رحمت اللہ علیہ اور تمہِ پَتہٕ تۄہہِ کٔرِو مےٚ تہِ آسنو واریاہ دیٖدار تِہِنٛدِ فرزَنٛدِ ارجمنٛد شیخ الحدیث حضرت مولانا سید انظر شاہ کشمیٖری رحمت اللہ علیہ اور وۄنۍ چھِ تِہنٛد صاحبزاد موٗجوٗد تِہُنٛد آسیو تۄہہِ بوزُن امہِ برونٛٹھ بوٗزِو تُہۍ ماشاء اللہ اوٚتانۍ ٲسۍ حضرت مولانا احمد سعید صٲب شاہ رحمت مدثر العالی ژھٕنیو مےٚ رحمت اللہ علیہ کٔرِتھ وٕچھ چھُ اَتھ چھِ وَنان سِلِپ آف ٹنٛگ بُخاری شریٖف پَرناوان شیخ الحدیث یِتھَے کٔنۍ ییٖتۍ سٲری علما مُقرر خطیٖب یہِ مولانا عبدالعزیٖز صٲب قُریشی ییٚلہِ یہِ بولان چھُ مےٚ مولوی چھُ سونٛچان سُبحان اللہ اللہ تعالیٰ دِیَس اور زورے زُبان اور زیادہ اِسلیے مےٚ چھُنہٕ تۄہہِ نہ واز پَرُن نہ خِطاب کَرُن نہ مُقرر نہ تقریٖر نہ بیان باس صرف حٲضری دِنہٕ خٲطرٕ یُس یہِ مولانا عبدالعہد صٲب چھُ یہِ چھُنہٕ تھپھ تُلَن وول کینٛہہ دیوبنٛد اوسُس بہٕ شُراہَس منٛز یہِ توٗرۍ فون دہلی اوسُس بہٕ میٖٹِنٛگ منٛز توٗرۍ فون ووتُس سرینگر اوٗرۍ فون راتھ اوسُس بہٕ درٛوبگام پُلووم تہٕ توٗرۍ فون آز دۄہَس تہِ تھووُن نہٕ بقایا کِہیٖنۍ وۄنۍ ییٚلہِ ووٚنمَس مےٚ اورٕ ؤنۍزِ مےٚ پرٛوگرام تٔمِس تھووُن خبر کَتہِ تُلِتھ سُہ بَس صرف یِہِنٛدِس حُکمَس تعمیٖل کَرنہٕ خٲطرٕ علما چھِ آز ییٚتہِ واریاہ موٗجوٗد یِم شوقہٕ وٲلۍ حضرات چھِ سٲنۍ پرٛٲنۍ یِم بُزرگ چھِ تِم چھِ یہِ زانان پرٛانہِ زمانہٕ ٲسۍ اہل اللہ کانٛہہ کَتھ وَنان شام پٮ۪ٹھ خۄفتَن تانۍ آسہٕ وَنٛدَس کٔشیٖرِ منٛز مجلِسہٕ آسان وٲیِز اوس یِوان تَتھ خٲطرٕ ٲسۍ مٮ۪مبَر سَجاوان گٔدۍ ٲسِس لاگان سُہ اوس واز کَران لُکھ ٲسۍ گَرٕ یِوان نٮ۪صٕف راتَس پَتہٕ ٲسۍ گَرِکٮ۪ن بوزناوان فُرصتٕکۍ ٹایم ٲسۍ آسان یِتھ کٔنۍ ہِندُستانَس منٛز اُردو والٮ۪ن منٛز شاہنامہ اِسلام پَران ٲسۍ یِتھَے کٔنۍ ٲسۍ کٔشیٖرِ منٛز تِمہٕ کِتابہٕ پَران یِمَن منٛز تاریخ اِسلام لیٚکھِتھ اوس پوٗرٕ راتَس ٲسۍ لُکھ ہُشار آسان کِتاب پَرَن وٲلۍ ٲسۍ کِتاب پَران لۄکٕٹۍ بَچہِ تِم ٲسۍ مکتبَن منٛز گژھان پیٖر صٲب حالانکہِ تِمَن اوس گَرِ آسان واریاہ زُہد واریاہ تٔنٛگی تُرشی پنٛنہِ اَتھٕ ٲسۍ تِم پَنٕنۍ زٔمیٖندٲری تہِ کَران پنٛنہِ اَتھٕ ٲسۍ تِم گُپَن تہِ رَچھان حلال دۄدٕ پاو چٮ۪وان اَمہِ باوجوٗد ٲسۍ شُرٮ۪ن پَرناوان أڑۍ پیٖر صٲب چھِ اَسہِ وٕچھمٕتۍ تِم ٲسۍ سۭتۍ نِوان طٲلبہِ علمَن بیرِ پٮ۪ٹھ بِہِتھ پَرناوان گایہِ ٲسۍ رٲچھ آسان تَتھ تہِ ٲسۍ یِمَن بَچَن تہِ نِوان پَرناوان اور یورٕ ٲسۍ مَسا مَسا لُکھ تِمَن جُمعہ دۄہ ٹھوٗل نِوان اَمہِ سۭتۍ تھووُکھ یہِ دیٖن قٲیِم مگر وۄنۍ ییٚلہِ ترقی یافتہ دور آو مِشنٔری دور آو ساروِیو ژھُن نالہٕ ریوٚش کٔڑِتھ تۄہہِ زٔمیٖندارَن وَنہو دَپہو یِمہٕ پٮ۪نٛڈٕ یِم تۄہہِ دۄن ژۄن ڈورٮ۪ن منٛزباگ چھو بیٚیہِ یِم ویٖرِ اَتَتھ لٔگِتھ چھِ
یا دُپہرس تُہۍ نیٚنٛدٕ کران کران ٲسِو رَبہِ زنٛگو کھسان پَتہٕ زنٛگہٕ چھلان پَتہٕ ٲسِو بانٛگ دِوان یِمن دان رۄنٛگو مٔنٛزۍ اوس اللہُ اکبر گژھان دَپان مِٹٲیِو یِم سَرے پیٚنٛجہِ اَتَتھ گژھِ دان ترٛکھ تَیار پَتہٕ نہٕ روٗد سُہ دان ترٛکھٕے کُنہِ نہ روز تِم پیٚنٛڈے کُنہِ نہ روٗز خانہٕ منٛز اللہُ اکبرٕچ صدا کُنہِ گرو منٛز بِہِتھ ٲسۍ لُکھ پَتٕج تہِ وَنان پُلور تہِ ٲسۍ کران ژٲنٛگِج تہِ ٲسۍ وَنان مےٚ چھِ وٕچھمٕتۍ پَنٕنہِ پانہٕ واریاہ بُزرگ ٲسۍ تَمہِ وِزِ سُہ پَتٕج وَنان وَنان پُلور کران کران ذِکر اللہ آسان کران اور سانہِ اَن پَڑھ ماجہِ تِم آسہٕ بِلکُل اَصٕل پٲٹھۍ زانان کہِ میٛٲنِس اولادَس تہٕ مےٚ کَتھ جایہِ چھُ سکوٗن تُہۍ پِرٛژھزیو آز پنٛنٮ۪ن ماجَن اور یِم پرٛٲنۍ بُڑٕ دِنو تۄہہِ گوٲہی یِمَن چھَنہٕ پِرٛژھنٕچ ضوٚرَتھ کینٛہہ یِم چھِ میٛٲنۍ گواہ ییٚتہِ موٗجوٗد یِم ہٮ۪کَن نہٕ وٕنۍکٮ۪ن تہِ گوٲہی دِتھ سٲنۍ مٲج اوس وٕچھان میون گوٚبُر أمِس چھُ تَپھ اَکھ ہَتھ تہٕ ترٛےٚ ووتمُت کَمٕلۍ تہِ چھِ پٮ۪ٹھٕ دَزان تَپہٕ سۭتۍ اِنجَکشَن دیُتہَس سُہ تہِ گوٚو فیل تٔمۍ کٔر نہٕ فرق کینٛہہ دَوا پھوٚل دیُتہَس رَلووُن چَمچَس منٛز آبَس سۭتۍ سُہ تہِ ترٛووُنَس توتہِ گٔے نہٕ نِکِس فرق کینٛہہ کیپشوٗل دیُتہَس ٹیوٚٹ زَہر توتہِ گٔے نہٕ فرق کینٛہہ اٮ۪نٛڈَس ٲس سٲنۍ یہِ سیٚد ساز اَن پَڑھ موج زانان کہِ یَتھ جایہِ ہر چیٖز فیل گوٚو تَتھ جایہِ اگر میٛٲنِس أمِس گوٚبرَس کانٛہہ سکوٗن دِنہٕ وول چیٖز چھُ سُہ اوس آسان یہِ سُہ ٲس أمِس تُلان تَپہٕ ۂتھۍسٕے کھۄنہِ منٛز برداش اوسُس نہٕ گژھان کینٛہہ أچھَن اوسُس اوٚش وَسان اور أتی ٲسٕس للوان أتی کیٛاہ ٲس شروٗع کَران اللہ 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 یاد اوٚو صحیح چھُس وَنان کِنہٕ غلط نہ گوٲہی دِنہٕ وٲلۍ دِیِو گوٲہی صحیح کِنہٕ غلط أتی کیٛاہ ٲس کَران یِتھُے کھۄنہِ تُلہِ ہے أسۍ للوایہِ ہے یَتھ جایہِ اِنجَکشَن فیل یَتھ جایہِ کیپشوٗل فیل یَتھ جایہِ دَوا پھوٚل فیل تَتھ جایہِ ٲس یہِ پنٛنہِ دَرٕد بٔری آواز ٲس آسان کیٛازِ گوٚبُر اوسُس کھۄنہِ کٮ۪تھ أمۍ سُنٛد تَپھ أمۍ سُنٛد تَتہٕ توٚت ڈٮ۪کہٕ یہِ اوسُس برونٛٹھ کَنہِ آسان اور أمۍ زبٲنۍ ٲس کَران یہِ اللہ کٔرِو اللہ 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 یہِ چھُس بہٕ یِمن نَین نَوَن نوجوانن وَنان تُہۍ پِرٛژھِو ماجن تِم دِنو تۄہہِ گوٲہی کہِ مولوی صٲبن ووٚننو پوٚز یَتَتھ آز سٲری چیٖز فیل گٔے گوٚبرا ییٚلہِ یہِ مےٚ اللہ اللہ ژےٚ کوٚرمَے تڑپ تاوہا اوسُکھ ژٕ تَپہٕ سۭتۍ مگر أمۍ اللہ کہِ برکت ہسا پیٚیے ژےٚ پانٛژِ مِنٹہِ پَتہٕ شیٚہِج نِنٛدٕر اور یِمو لُکو دِتہو تۄہہِ ییٚتی گوٲہی یہِ چھا حقیٖقت کِنہٕ نہ کیٛاہ چھُو وَنان آز چھو کٔشیٖرِ ہٕنٛز ضوٚرَتھ یِہوٚے یہِ نُسخہٕ چھُو تۄہہِ آزمومُت اَدٕ کوٚر آو کوٚرونا کووِڈ 19 آو کٲشِرٮ۪ن آو تَمہِ برونٛٹھٕے اَکھ ؤری بدل کووِڈ ہُتھ کووِڈَس منٛز روٗدۍ توتہِ فون چَلان اَسہِ ییٚلہِ آو کٔشیٖرِ سُہ مُصیٖبت اللہ تعالیٰ مہٕ ہٲیِن زانٛہہ بیٚیہِ تیُتھ مُصیٖبت تَمہِ وِزِ ٲسۍ نہٕ ہٮ۪کان اَکہِ گٔلی منٛز بیٚکِس گٔلی تہِ گٔژھِتھ اَسہِ گوٚو دُنیا نِشہِ علاوٕ ٹایم اَتھ قٕصَس منٛز تکلیٖف آیہِ سُہ آو تیُتھ کووِڈ 19 ییٚمۍ جہازٕ تھٲے اَیَرپوٹنٕے منٛز بیٚہنٲیِتھ یِم گَرٕ گَرٕ کَران ٲسۍ سٲرسٕے فِضاہَس تِم جہاز گٔے بِہِتھ یِم ٹرٛینہٕ چھکھا چھکھ ٲسۍ کَران ریلوے لاینو پیٚٹھۍ تِم گٔے سارے بِہِتھ بَسہٕ چان چان آسہٕ کَران سورُے گوٚو بِہِتھ پوٗرٕ دُنیا ژھٕنُن بیٚہنٲیِتھ اور تَمہِ پَتہٕ سٲنۍ جوان ٲسۍ کۭتیٛاہ أڑۍ ٲسۍ عربَس منٛز أڑۍ اجمَس منٛز أڑۍ یوٗرپَس منٛز پَنٕنۍ جاب کَران پَنٕنۍ محنت کٔرِتھ ٲسۍ رۄپیہِ لَچھ زٕ لَچھ کَماوان گَرِکٮ۪ن بٲژَن ٲسۍ سوزان تِم گٔے جاب لٮ۪س سٲری آیہِ واپَس ییٚتہِ کٮ۪ن کاربارَن تِم گٔے ٹھپ پریشٲنی گٔے اور تَمِکۍ اثرات چھِ وٕنیُک تانۍ اور حالات چھِ دۄہ کھۄتہٕ دۄہ دِگر گوٚو مگر اَسے چھُ ہورٕ نُسخہٕ آزمٲیِتھ اَسے چھُ آزمٲیِتھ ییٚلہِ نہٕ کانٛہہ دَوا کامیاب گوٚو ییٚلہِ نہٕ کانٛہہ اِنجَکشَن کامیاب گوٚو ییٚلہِ مُضطرِب تہٕ بے چین ٲسۍ تَمہِ وِزِ اگر فرق کٔر اَسہِ کٲنٛسہِ سُہ اوس ذِکر اللہ اور تَمیُک وعدٕ چھُ قۄرانَس منٛز
الذين آمنوا وتطمئن قلوبهم بذكر الله الا بذكر الله تطمئن القلوب الله تعالى اذن نوٹ آف ایکسکلمیشن نوٹ آف انٹراگیشن اتھے کن عربی اس مز الا یہ چھ نوٹ ات چھ ونا حرف تنبی امیک ترجم کران عربی وے الا منے خبردار وار بوزو کیا بذکر اللہ تطمئن القلوب یوسی اندر تو دل چھو ات اگر اطمینان دن وول چھو کان چھو سچو یاد حضرت مے چھ حیرت گسان یل بوچھان چھس پننی کشیر ہند بزرگ یسن ریشو خدا دبا بچھو حیا کران سفید ریشو سشن بو وچھان وان تھرو پیٹ بہت بیکار اور تسبی تسند اتھ منز پیمز سے مشد گمز ژیم قومت امانت چھک سہ بزرگ ث ونک نیس جوانس گوبرا سڑکہ چھ ات کن پکان نظر تھا بون پہن بلا وجہ گھی گنا کنس لڑکی پیٹھ پی چون مقام چھ سہ یم امت کس بڑ سند مقام چھ سہ یس مقام دیت جناب رسول پاک صلی اللہ علیہ وسلم ونن جوانس یس اخ نظر ث محبت سان بڑ مالس یا ماج تراوت بتون تھس نا بستر تروتھس نا وی خدمت کرتس نا اخ نظر تروتھس خدا چھ ونان ملائکس امس جوان لڑکہ لڑکی سنزی ات نظر چھس بہ یوت راضی یس امس مالس ماج بتس پیٹھ پی محبت سان ام بدل دیو امس جوانس اکہ قبول غم کے حجک ثواب یہ بڑ چھ سون یم قومک یوت امانت ام سندس روئس پیٹھ نظر ترانن سیت چھ ام سندس اولادس اکہ مقبول حجک ثواب میلان یہ بڑ سمجھن پنن مقام تہند مقام چھو بدل تہن تو دنیا چھ زانا یہ بڑ یہ ونا ازک یم جوان لکٹ لکٹ بڑ چھ بڑیامت یہ ونا اورچ اورچ کت ام موجوب کہ اس خطا کار مجرم اس ون نہ تمن کہ گوبرا سہ چھک پتہ میون اولاد گوڑ چھک ث امتی محمد عربی صلی اللہ علیہ وسلم تمہ سنے ونمت یہ موج یا چھے ام سندین قدمن تل سے جنت جائے یا چھ بڑ باب ام سند سفید ریشس چھ خدا حیا کران چوینا شن کتھی اس وی نہ پنس اولادس یہ شیچ کی توے چھو آج تہند جوان اولاد یل تو مالس چھو آسان شیچ کی تھاوی سہ چیخ کڑان ماج تھی اکی چیخ چھ صحبت تھا مینس مالس ون یت کن نت کرے بہ یت کن امس گوبرس نے ونوی نہ تہ مول کیا گو موج کیا گئی بڑ بب کیا گو نائ کیا گئی ہاں ڈیوٹی چھ بڑ بب کران جوانس پرسان ماسٹر جی کت آج چھنا سنڈے بہ یمے ہوور چکرا کرت ماج تہ پرسان ممی کت درائے ماتا مال آج چھنا سنڈے چھٹی چھ یمن تہ شر کتہ تھاون تم کس چھ اٹس نائ تو بڑ ببس نائ بڑ بب چھ پنن ڈیوٹی کران تمے کران لیکن اس امس اولادس کت اسو تہ واتنا تت من گئی اس مس اور سی فساد چھ وکن کشیر چلان اگر تہ ملال چھو جوان کیاز سگریٹ چوان خطا کار اس اگر تہ ملال چھو سانین سٹیڈیم من کیاز آئی بہائی خطا کار اس اگر تہ ملال چھو سون بڑے تہجد اس پران آز اس جوان گرس خاندار یہ کیاز نہ فرض نماز تہ پران خطا کار اس اگر تہ وکن ونان چھو یہ چھم گوبر وڑنی سکول نیران ان زاننی حجاب کیا گو سکارف کیا گو پوز کیا گئی خطا کار اس مے رات تہ پلوام کین لکن مے تلن ات تھود مے ونیو سا کتیا چھو تم یمو ایٹتھ کراس کورمت چھ نائنتھ علاوہ پورمت چھ ہت واد اس یت تہ آسن تسا تلیو ات تھود ایٹتھ علاوہ یمو پورمت چھ ٲٹھمہ نیمہ علاوہ ات تلیو ہور نہ زور پہن تلیو زن نمو بہ تہ مارکس یا نمو بہ تہ کلاس تھو بن مے صرف تہ یہ حساب ونن فسٹس من پورو تہ گنتی ایک دو تین چار پورو کن نہ انگلش پورو اے بی سی ڈی دویم کتاب گئی یہ الف بے تہ ایسے پورو تریم کتاب فسٹس من ترے کتاب سیکنڈس من آس پانچ برابر کس گئی پانچ تو ترے نہ بڑ پہن ونو تھرڈس من بی پانچ کچا گئی
فورتھس منز بیٚیہِ پانٛژھ کٲژاہ گٔے اَرداہ فِفتھس منٛز بیٚیہِ پانٛژھ کٲژاہ گٔے ترٛووُہ سِکِستھس منٛز شےٚ کٲژاہ گٔے سیوَنتھس منٛز شےٚ کٲژاہ گٔے پانٛژتٕرٛہ ایٹتھس منٛز بیٚیہِ شےٚ کٲژاہ گٔے اَمہِ پَتہٕ نایِنتھَس منٛز مٲنۍتو پانٛژَے کٲژاہ گٔے ییٚلہِ تۄہہِ 44 کِتاب یہِ چھُس نَیَن جوانَن وَنان تُہۍ چھُو نہ شُرٮ۪ن وَنان فیٖس کوتاہ یہِ چھِ وَنان اورٕ 55 دَپان چھُس گوٚبرا تہِ کوتاہ گوٚو دوٚپمَے ووٚنمَے 55 یہِ چھُم زانان پانٛژوَنٛزاہ کیٛاہ گوٚو تَوَے ووٚنمَکھ نایِنتھَس تانۍ پَریو تۄہہِ 44 کِتابہٕ اور 44 کِتابَن أنِو تُہۍ رٕتۍ نمبر خۄدایَن یُس قۄران نٲزِل کوٚر تَتھ منٛز کٔژ سِپارٕ چھِ نہ بَڑِ ؤنِو یہِ چھا اِنصاف نایِنتھَس تانۍ پَرِ اَسہِ 44 کِتابہٕ بیٚیہِ کٔر ہر کِتاب پاس اور وٕنۍ چھِ اَسہِ ہُم 30 سِپارٕ مۄکلاونَے یُتھ چھا مُسلمان شوٗبان اِسلیے کٔرِو لفظ ییٚلہِ دُبارٕ بہٕ کۄپوور یِم نَیہِ ؤری اِنشاء اللہ تُہۍ گٔژھِو مےٚ وَنٕنۍ مولوی صٲب یہِ پَرگی ٲس مےٚ حظ آسہٕ ہا پانٛژَے سِپارٕ پَرٕ پٕنٛژٕ آسہٕ مےٚ پَرِمَژٕ مےٚ حظ آسہٕ مےٚ پنٛداہ پَرِمَژٕ پنٛدہَے آسہٕ پَرٕ مےٚ حظ آسہٕ مےٚ دَہ پَرِمَژٕ وُہَے آسہٕ پَرٕ آز حظ سَمکھِ ہا سَے بہٕ ژےٚ اَتھ حالَس منٛز مےٚ حظ چھےٚ مَے 30 کَمپٕلیٖٹ کَرِمَژٕ کُس چھُ وعدٕ کَران نَیہِ ؤری آسنو تۄہہِ 30 کَمپٕلیٖٹ کَرِمَژٕ نہ ہیوٚر پَہَن تُلِو اللہ تعالیٰ نَوٲزِنو تُہُنٛد یہِ اِرادٕ کٔرِن قبوٗل خۄدا اور ییٚلہِ تُہۍ گَرَن دِیِو نظر واریاہ بُڑٕ ماجہِ آسنو بُڑٕ مٲلۍ آسنو واریاہ مامہٕ جان آسنو چیٚچہِ لال آسنو پۄپھٕے صٲب آسنو یِم 30 ژَتجی وٕہٕرۍ آسَن تِمو آسنو نہٕ وٕنۍ 30 سِپارٕ مُکمل کَرِمَژ کینٛہہ تِمَن ؤنِو شیٚچھ دوٚپُکھ مامہٕ جانا سورُے ٹھیٖک پۄپھٕے صٲبَس سورُے ٹھیٖک چاچا سورُے ٹھیٖک اَبا جانا سورُے ٹھیٖک ماسٹٲٹھی سورُے ٹھیٖک مگر ایٖمان وول نَے چھُنہٕ سَجان ییٚمۍ نہٕ 30 سِپارٕ مۄکلایہِ واتنٲیُکھ یہِ شیٚچھ کِنہٕ نہ تُہۍ کٔرِو یہِ حال بَدلاونٕچ کوٗشِش بہٕ چھُسو تۄہہِ وعدٕ دِوان قۄرانَس منٛز چھُ وعدٕ وَن تُم العالو نہ اِن کُن تُم مومِنی ورنا تۄہہِ چھُو برونٛٹھ کَنہِ حالات یَتھ پِروارِ چھِ ہر لَمحہ خطرات اگر پِروٲرۍ اَسہِ پِروٲر وٕچھِنۍ چھِ اَسہِ پیٚیہِ گَرَن ہُنٛد سِسٹَم بَدلاوُن بہٕ چھُس ہر جایہِ وَنان سَمجاونہٕ خٲطرٕ تۄہہِ دِیِو مول موج کُنہِ جایہِ بِہِتھ کھۄرَس قِبلَس کُن کھۄر شیرنہٕ تُہۍ شیرِہو قِبلَس کُن کھۄر دِیِو مول موج شیرنہٕ نہ بَڑِ پَہَن ؤنِو سانٮ۪ن اولادَن یہِ احساس کہِ اَپٲرۍ چھُ قِبلہٕ بہٕ شیرنہٕ کھۄر یِمَن چھا تصوُر یِوان اِسلامَے روزِ گَرَن منٛز سُہ کَتَتھ روزِ تُہۍ دِیِو نہٕ مول موج کھڑا ترٛیش چٮ۪نہٕ کینٛہہ بَتہٕ کھٮ۪نہٕ کینٛہہ لیکِن رِسَس دِیِو نظر سٲرسٕے کۄپوٲرۍ ضِلَس منٛز بَنٛڈپوٗرۍ ضِلَس منٛز سرینگر ضِلَس منٛز وَرمُل ضِلَس منٛز ساسہٕ وار سٲنۍ گوٚبَر رِسَس نیران لیز ہیٚنہِ گژھان چھولہٕ ہیٚنہِ گژھان تِم چھا سونٛچان وۄدیُن چھُ ما کھیوٚن کِنہٕ پَتھر بِہِتھ اِسلامَے روزِ تہٕ سُہ کَتَتھ روزِ اِسلیے قۄرانہِ پاک کہِ ییٚمہِ جلسہٕ منٛز نیٖرِو یہِ اِرادٕ ہٮ۪تھ أسۍ بَدلاوو پنٛنہِ ذاتٕچ پُزِشَن اِنشاء اللہ أسۍ بَدلاوو پنٛنٮ۪ن گَرَن ہٕنٛز پُزِشَن اِنشاء اللہ سانٮ۪ن گَرَن منٛز گٔژھِنۍ قۄرانہِ پاک زِندٕ اِنشاء اللہ ییٚتہِ آسہِ دَستاربٔندی حٲفظَن ہٕنٛز تُہۍ کٔرِو نِیت سانٮ۪ن خاندانَن منٛز تہِ گوٚژھ کانٛہہ نَتہٕ کانٛہہ حٲفظِ کلام اللہ تیار گژھُن سانٮ۪ن خاندانَن منٛز تہِ گوٚژھ عٲلمِ دیٖن پٲدٕ گژھُن سانٮ۪ن خاندانَن منٛز تہِ گٔژھۍ مُفتی پٲدٕ گژھٕنۍ کٔرۍتَن تِم پَنٕنۍ کٲم تۄہہِ اگر بِزنِس چھُ کَرُن بٔسِتھ تہِ اِسلام چھُو تۄہہِ مُفتی مجبوٗری یُس تۄہہِ گَرِ وَنو تُہۍ کیٛاہ ہیٚکِو کٕنِتھ کٔمہِ آیہِ کٕنِو پرٛٲنۍ مُسلمان ٲسۍ زانان پرٛٲنۍ زٔمیٖندار بَے سَلَم کیٛاہ گٔے زانان ٲسۍ آز چھُنہٕ تصوُرٕے تٲجرَس کہِ اِسلامَس منٛز چھُ بَے سَلَم تہِ کانٛہہ چیٖز پرٛٲنۍ کٲشِر ٲسۍ زانان بَے صرف چھُ کانٛہہ چیٖز أزکِس کٲشرِس چھُنہٕ یادٕے تہِ کیٛاہ گوٚو اور پرٛون زٔمیٖندار اوس یوٗت تقوا وول آسان کِتابَن منٛز چھُ لیٚکھِتھ اَکھ زٔمیٖندار اوس صُبحٲے دان زٕ ہٮ۪تھ بیٚیہِ اَلبٲنۍ ہٮ۪تھ واتان پنٛنِس کھہَس آبہٕ لوٹ اوس بوٚڑ جگ سۭتۍ نِوان یُتھُے پنٛنہِ بیرِ پٮ۪ٹھ اوس واتان پنٛنِس ڈورِس بیرِ پٮ۪ٹھ أتی اوس گۄڈٕ کھۄر چھَلان دانٛدَن اَکہِ دۄہ ووٚننَس نیٚچی گَرِ دوٚپنَس بابا ژےٚ ژھٕنِتھ أسۍ بے عزت کٔرِتھ دوٚپنَس کیٛازِ دوٚپنَس اورٕ چھِ یِم یِوان ساروِیو رَبہِ ڈوریو مٔنٛزۍ یِمَن چھِ آسان رَب لٲرتھٕے پنٛنہِ بیرِ پٮ۪ٹھ وٲتِتھ چھُکھ ژٕ دانٛدَن کھۄر چھَلان سٲری چھِ آسان دوٗرِ وٕچھان تہٕ آسان بٕڑٕ کیٛازِ پاگل گوٚمُت أمِس کیٛاہ دٔلیٖل اوٚتانۍ تہِ اوس یہِ رَبہِ ڈورَن منٛز آز تہِ چھُ رَبہِ ڈورَن منٛز تۄہہِ چھُو یاد جواب کیٛاہ چھُ کِتابہِ منٛز دَرٕج
أمۍ بُڑن دِژ ڈیکس ژٔنڈ دوٚپنس اِنا للہ و اِنا الیہِ راجعون. گوٚبرا مےٚ اوس انداز ژےٚ چھی کینٛہہ دیٖن ہیوٚچھمُت, ژےٚ چھی نا گوٚبرا پتہ داندن چھُ کھۄرن تلہٕ آسان خٲلی جاے وژھر, اتھ منٛز حظ چھِ میٚژ اژان, مےٚ نا چھُنہٕ پسنٛد داندٕ سٕنٛدِ کھۄرٕ ذٔریعہٕ کیاہ اَژِ بیٚکہِ سٕنٛدِ ڈورِ ہٕنٛز میٚژ رژھ میٲنِس ڈوٗرِس منٛز. کٲشُر زٔمیٖندار اوس یوٗت تقوا وول, یوٗت خوفہِ خۄدا تھاوَن وول, اور تۄہہِ آسیو بوٗزمُت حضرت امیٖر المومنیٖن عمر فاروق رضی اللہ تعالیٰ عنہ, تِم ٲسۍ جنٛگل, اَتہِ وٕچھُکھ یہِ تیٖر رٲچھ, ٹیسٹ کوٚرُکھ میٲنِس سلطنتس منٛز یُس رعایا چھُ یہِ تیٖر روزِ بِچور یُس نہٕ مدرسہٕ ہٮ۪کان گٔژھِتھ, یُس نہٕ مسجِد واز ہٮ۪کان بوٗزِتھ, ڈیوٗٹی أمۍ سٕنٛز ٹایٹ, بہٕ وٕچھ ہا أمِس کۭژاہ چھِ خوفہِ خۄدٲیِچ سطح, بہٕ وٕچھ ہا أمِس کوتاہ چھُ خۄدا برونٛٹھ کَنہِ آسنُک اِستِحظار. أتی ووٚنُن عمر فاروق رضی اللہ عنہ امیٖر المومنیٖنن تِمن, دوٚپنس یوکُن بوز, یِم ژھاوجہِ چھےٚ یا پنٕنۍ کِنہٕ لُکہٕ ہٕنٛز؟ دوٚپنس ہتہٕ حظ غریٖب اِنسان, بہٕ چھُس تیٖر روش پوٚہل اکھ, مےٚ کَتہِ گٔے تیٖر پٲدٕ, یِم چھِ مےٚ مٲلکہٕ سٕنٛدۍ تیٖر. دوٚپنس چھُنا صلح اکھ تیٖر کٕنُن مےٚ؟ دوٚپنس پتہٕ, دوٚپنس ذبح کرون ییٚتی, ییٚتی بُزون نارس پٮ۪ٹھ, ژٕ تہِ کھٮ۪کھ بہٕ تہِ. دوٚپنس پتہٕ, دوٚپنس مُسلہٕ ہاوکھ أمِس مٲلکس, دپہس رامون آو تٔمۍ کھٮ۪و. کِتابن منٛز چھُ لیٖکھِتھ احمر وجہ, أمِس تیٖر رٲچھ سُنٛد بُتھ گوٚو وۄزُل نار ہیوٗ, شرار کھوٚتُس, أمِس چھُنہٕ پاے یہِ کُس چھُ برونٛٹھ کَنہِ, أمِس چھُ یہِ چھُ عام اِنسان. یکدم دِژنس کرٛکھ زورٕ سان, دوٚپنس ژٕ چھُکھ مےٚ یِژھ غلط کتھ ونان؟ فعین اللہ, اگر أسۍ یہِ کتھ کرو کیٛاہ ژےٚ چھی نا دِلس منٛز پٮ۪ٹھ چھُ وٕچھن وول اسہِ حضرت عمر فاروق رضی اللہ تعالیٰ, تِمو پوٚر الحمدللہ رب العالمین. میٲنِس رعایا کِس جنٛگلس منٛز روزن وٲلِس پٲلِس چھُ ایمان یوٗت مضبوٗط, یہِ چھُ خۄدایس پانس برونٛٹھ کَنہِ زانان. مسلمانو, کٔشیٖر ٲس یِہوے کٔشیٖر, تُہۍ کٔرِو پانے فٲصلہٕ. آز چھُنہٕ شاید اسہِ نِمازِ وِزِ تہِ تصوُر آسان کیٛاہ چھُ خۄدا برونٛٹھ کَنہِ وٕچھان. تیٚلہِ آسہٕ ہاو نہٕ أسۍ نِمازِ منٛز گایہِ ہُنٛد دۄدُک حِساب کران کینٛہہ, خٔریٖدارن ہُنٛد حِساب کران کینٛہہ, سکوٗل کالجِچ لٔڑکی وٕچھمٕژ نِمازِ مٔنٛزۍ سونٛچان کینٛہہ. سٲنۍ حالات چھِ کمزور, مگر أسۍ چھِ ایمان وٲلۍ. قۄرانہِ پاکن ووٚن وۄنۍ تعدو نعمت اللہ لا تحصوها, خۄداین چھنو تۄہہِ پٮ۪ٹھ تیٖژ نعمژٕ, تیٖژ نعمژٕ عطا کرِمژٕ, تُہۍ ہیٚکِو نہٕ شُمار تہِ کٔرِتھ. أچھن ہُنٛد گاش, کَس سٕنٛز نعمت, کۄٹھٮ۪ن ہُنٛد ہوش. یِمن جوانن چھُس بہٕ وَنان, تُہنٛدِس دٮ۪ماغس منٛز سری برٛم, سری بلم, میڈولا کٔمۍ کوٚرنو فِٹ؟ مول اوسُس شٔنگِتھ, موج اوس شٔنگِتھ, یہِ اوس رب العالمیٖن یُس ملٲیکس اوس وَنان أمِس میٲنِس بنٛدس چھی پگہہ کیمِسٹری ہِنٛدۍ فارمولا یاد کَرٕنۍ, أمِس چھی سِمبٕل یاد کَرٕنۍ, أمِس کٔرۍزِ دٮ۪ماغ اتھ اینگٹِس منٛز تیُتھ فِٹ یہِ گژھِ أکِس کھۄتہٕ برونٛٹھ نیرُن. یا اگر قۄران لٲگی حِفظ کَرُن, أمِس گژھنے 30 سِپارٕ زبٲنۍ ہِنٛدِس پیٚتِس پٮ۪ٹھ آسہِ. یہِ دٮ۪ماغ کَرَن عطا کَرَن وول چھُ حضرتِ سُہ خۄدا تھٲیوُن یاد. کھہَس منٛز چھُو تَتہِ تھٲیوُن یاد, دُکانَس پٮ۪ٹھ ٲسِو تَتہِ تھٲیوُن یاد, سکوٗل ٲسِو تَتہِ تھٲیوُن یاد. اور ییٚلہِ تُہۍ خۄدا یاد تھاونٕچ نِیت کٔرِو آزٕے یَتھ جلسَس منٛز, ییٚلہِ دُعا تہِ کَران, دُعاہَس منٛز کٔرِو پنٛنٮ۪ن تمام پرٛانٮ۪ن گۄنہَن توبہٕ اور نٔو زِندگی کٔرِو شروٗع. اور یُس یہِ اللہ اللہ مےٚ کَرنٲیمو, یہِ بَنٲیِو پَنُن وظیٖفہٕ. بامبرِو مہٕ, یہِ چھُو تۄہہِ عزمومُت کہِ بَڑِ کھۄتہٕ بٔڑِس ٹٮ۪نشَنَس منٛز چھُ یادِ خۄدا اَسہِ تسلی دِوان. یہِ بَنٲیِو پنٛنہِ زِندگی ہُنٛد وظیٖفہٕ. گَرَن منٛز کٔرِو اللہ اللہ, شُرٮ۪ن کٔرِو واپَس اللہ اللہ, اور پانَس سۭتۍ تھٲیِو نہٕ پَنُن خۄدا. ییٚمہِ وقتہٕ أسۍ یہِ زِندگی بَناوو, اللہ تعالیٰ یی اَسہِ رحم کَرنَس پٮ۪ٹھ. اللہ تعالیٰ ہٲیِن یَتھ کٔشیٖرِ بیٚیہِ ایٖمانُک بہار, اِسلامُک بہار, اَسہِ سارے ہٲیِن خۄدا تعالیٰ پنٛنہِ مقبوٗلیتُک بہار. وآخر دعوانا أن الحمد للہ رب العالمین. تقریٖر نَیہِ سُے اَصٕل تقریٖر اوس کَران.